السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے جا رہے ہیں ایک دل انگیز واقعہ کے بارے میں۔ یعنی دوستو، ایک 35 سال کا نوجوان جو ہمارے کپوارہ کا ہی رہنے والا تھا، اس کے ساتھ یہ واقعہ پیش آیا۔ دوستو، ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ اکھ گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام وٕچھان، کیازِ کہِ دوستو، امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ۔ رول۔ ہاں؟ سٹارٹ گوٚو۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ لڑکہٕ اوس سانہِ کپواریُک روزن وول۔ یعنی دوستو، أمۍ سٕنٛز عمر ٲس خٲلی 35۔ أمِس سۭتۍ کیٛاہ سپدیو یہِ واقعہ؟ کپوٲرِس منٛز چھِ اکھ جاے یَتھ زَن ناو چھُ ہندوارہ لنگیٹ۔ دوستو، تَتہِ چھِ اکھ جاے یَتھ زَن چھُ ناو ماور۔ تۄہہِ آسیو بوٗزمُت ماور، یعنی ماورٕچ سٮ۪کھ چھِ پوٗرٕ کشمیٖرَس منٛز مشہوٗر۔ پرٛٮ۪تھ کُنہِ ڈسٹرکٹٕکۍ چھِ یوٗرۍ یِوان ماور یعنی سٮ۪کھ نِنہِ۔ دوستو، یہِ بوے چھُ اوسمُت اَتی ماورٕ، یعنی یہِ چھُ وۄنۍ گرٕ ووتمُت تہٕ أمِس چھُ پیوٚمُت یاد، مےٚ چھِ بیلچہِ وغیرہ روٗزمٕتۍ کۄلہِ پٮ۪ٹھ۔ یہِ چھُ آمُت واپس تہٕ وَننہٕ چھِ یِوان أمِس چھِ سلپ گٔمٕژ، یعنی اَتہِ چھِ أمِس گٔمٕژ دٔریاو کِس بٔٹھِس پٮ۪ٹھ سلپ، یہِ چھُ گوٚمُت اَتھ کۄلہِ منٛز تہٕ وَننہٕ چھِ یِوان یہِ چھُ ڈُبیومُت، یہِ چھُ گُزریومُت۔ خدا کرے جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ چوٗنٛکہِ تۄہہِ آسیو دوستو پَے، وَننہٕ چھِ یِوان کۄلہِ نِش ہیٚکہِ نہٕ کٕہٕنۍ 4 پھٕٹ علاوٕ دۄب کھٔنِتھ، مگر یِمو چھِ کھٔنۍمٕتۍ تقریٖباً 30-30، 40-40 پھٕٹ۔ راتھ سپدے یِتھے پٲٹھۍ اکھ واقعہ، یُس ڈسٹرکٹ کپوٲرِسٕے منٛز سپدے، یعنی اکھ ٹرک سۭتۍ گٔے یِتھے پٲٹھۍ ڈُبِتھ، تَتھ منٛز اوس اکھ سون بوے، سُہ تہِ گُزریو، خدا کرِ تٔمِس تہِ جنت الفردوس عطا۔ باقی دوستو، وۄنۍ کٔرۍزیو خدایَس کُن دُعا، خدا کرِ أمِس جنت الفردوس عطا۔ بیٚیہِ ٲسۍزیو پننِس پانَس تھاوان خیال، کیازِ کہِ دوستو، تۄہہِ وٕچھِو اوترٕ پٮ۪ٹھ کۭتیٛاہ حٲدثہٕ سپدے سٲنِس یَتھ کشمیٖرَس منٛز۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ بیٚیہِ رِکویسٹ، أمِس خٲطرٕ کٔرۍزیو دُعا، خدا کرِ أمِس جنت الفردوس عطا۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔